السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز یاد تھاوان۔ یَتھ ویٖڈیوَس منٛز وٕچھتو تُہۍ آزٕ وازَن کِتھ کٔنۍ بَنٲے کبابہٕ۔ یہِ وازوان کَتہِ چھُ مےٚ رِکاڈ کوٚرمُت، یہِ چھُ مےٚ ووٚنمُت ژَروَن ویٖڈیوَس منٛز۔ وازٕ چھُ مَژھ تُلان، یہِ چھِ رَگہٕ دار مَژھ تُلان کَٹہٕ مازٕ منٛزٕ تہٕ یہِ چھِ یہِ دَگان۔ اَتہِ پٮ۪ٹھٕ کباب بَناونَس تانٮ۪تھ وازَن کٕم کٕم سٹیپ نی، کٕم کٕم مصالہٕ ترٛٲے تہٕ کباب بَناونَس منٛز کیٛاہ راز چھُ، آز ننہِ تۄہہِ یَتھ ویٖڈیوَس منٛز پوٗرٕ پٲٹھۍ، تِکیٛازِ واریاہَن لوٗکَن چھِ شوق آسان پنٛنہِ اَتھٕ گَرَس منٛز کباب بَناونُک، مگر تِم کباب چھِنہٕ بَنان تِتھۍ، یِتھ وازٕ چھِ بَناوان۔ آز یہِ ویٖڈیو وٕچھِتھ بَنٲیِو تُہۍ ضروٗر وازٕ سٕنٛدۍ ہی کبابہٕ، مگر شرط چھُ اَکھ، ویٖڈیو وٕچھزیو پوٗرٕ تہٕ بیٚیہِ وٕچھزیو دھیانہٕ سان۔ وازٕ چھُ مَژھ گۄڈٕنٮ۪تھ شرٛاکہِ سۭتی دَگان تَختہٕ مۄنٛڈرِ پٮ۪ٹھ۔ اَتھ چھُ یہِ مٔہیٖنہٕ بَناوان، ییٖتِس کالَس چھُنہٕ وازٕ اَتھ کٕہٕنۍ تہِ مصالہٕ ترٛاوان۔ مٔہیٖنہٕ بَنٲیِتھ چھُ یہِ نِوان پَتہٕ بیٛاکھ سٹیپ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ وازٕ چھِ شرٛاکہِ آبہٕ سرٛیٚہَن اَتہِ کَران تہٕ مازَس آبہٕ قطرٕ ہنا تہِ ترٛاوان تہٕ برٛونٛہہ کُن چھِ وازٕ بیٚیہِ اَتھ مَژھِ شرٛاکہِ سۭتۍ دَگان۔ وازَن مۄکلوو مَژھِ ہُنٛد یہِ اَکھ سٹیپ تہٕ وۄنۍ چھُ وازٕ وَنان، یہِ مَژھ تھٲیِو فی الحال فرٛجَس منٛز، ییٖتِس کالَس بہٕ اَتھ خٲطرٕ مصالہٕ کَرٕ تیار۔ وۄنۍ ہیوٚت وازَن مصالَن ہُنٛد مِکسچَر بَناوُن۔ وازَن ترٛٲے باٹہِ منٛز ٹھوٗل پھٕٹرٲیِتھ، تقریٖباً ٹھُلہٕ درجن کھنٛڈ، تہٕ بیٚیہِ ترٛٲونَس بٕڈٕ ٲلہٕ دانہٕ، بیٚیہِ ترٛوونَس زیُر۔ زیُر، بَجہِ ٲلہٕ تہٕ ٹھوٗل رَلٲے وَستَن، بَنووُن اَتھ مِکسچَر۔ اَتھ مِکسچَرَس ترٛوونَن پٮ۪ٹھٕ لیٚدٕر، بیٚیہِ چھُ اَتٮ۪تھ یہِ نوٗن تہِ اَتھ ترٛاوان۔ یہِ چھُ اَتھ وارٕ وارٕ ہَنہِ ہَنہِ رَلاوان۔ تہٕ پَتہٕ چھُ یہِ اَمہِ منٛز اوٚڑ مِکسچَر تُلان أکِس کَولہِ منٛز تھوٚد۔ سُہ چھُ یہِ بٕتھِ کَران اِستعمال۔ وۄستَن تُل اوٚڑ مِکسچَر کَولہِ منٛز۔ وۄنۍ تُج وۄستَن یہِ مَژھ تہٕ ترٛٲوٕن اَتھ مِکسچَرَس منٛز، یُس أمۍ أڑہَن باٹہِ منٛزٕے تھوٚومُت اوس۔ وۄستہٕ چھِ اَتھ وۄنۍ مۄٹھ کَڑان، یعنی کہِ یہِ مِکسچَر تہٕ ماز رَلاوان۔ أتھی چھُ یہِ اَتھ وۄنۍ ترٛاوان مَرژٕوانٛگُن تہِ۔ ہَنہِ ہَنہِ چھُ یہِ مَرژٕوانٛگُن اَتھ مَژھِ سۭتۍ یہِ رَلاوان۔ تُہۍ وٕچھِو پانَے کِتھ کٔنۍ۔ ییٚتٮ۪تھ چھِ وۄستہٕ یَتھ بیٚیہِ لیٚدرِ رَژھا ترٛاوان تہٕ پٮ۪ٹھٕ چھُس ترٛاوان یہِ مِکسچَر یُس أمۍ کَولہِ منٛز اوس تھوٚومُت، تہٕ اَمہِ منٛز چھُ یہِ اَتھ ہَنہِ ہَنہِ أڑہَن أڑہَن رَلاوان تہٕ مَژھِ چھُ مۄٹھ کَڑان۔ اَمہِ پَتہٕ چھِ وۄستہٕ نیٖج دانہِ وَل تَختہٕ مۄنٛڈرِ پٮ۪ٹھ ژَٹان، تَتھ چھِ بِلکُل نیُک نیُک کَران تہٕ سُہ تہِ چھِ اَتھ مَژھِ سۭتۍ رَلاوان۔ نیٖج دانہِ وَل ترٛاونہٕ پَتہٕ چھُ اَتھ وازٕ بیٚیہِ مۄٹھ کَڑان۔ وازٕ چھُ اَتھ یہِ ٹھوٗلُک مِکسچَر ہَنہِ ہَنہِ رَلاوان تہٕ وۄنۍ چھُ وازَس دوٚیِم سٹیپ نیُن اَمہِ پَتہٕ۔ وُنہِ گٔے نہٕ مَژھ تیار۔ وۄنۍ دَگہِ وۄستہٕ یہِ مَژھ ماز کَنہِ پٮ۪ٹھ۔ وۄستہٕ چھُ ماز کَنہِ پٮ۪ٹھ مَژھ دَگان کبابہٕ باپتھ۔ اَتٮ۪تھ تہِ دیُت وۄستَن واریاہ ٹایم، پوٗرٕ دٔجِن یہِ مَژھ۔ تہٕ اَمہِ پَتہٕ کھٲجِن وۄنۍ سیٖکَس۔ وٕچھتو وازٕ کِتھ کٔنۍ چھُ سیٖکَس یہِ مَژھ کھالان۔ سٮ۪ٹھاہ محنتہٕ سان تہٕ زٲوۍ جار سان بَنٲو أمۍ یہِ مَژھ۔ تہٕ اَتھ قٲبِل کٔرٕن زِ اَتھ بَنہِ کباب۔ سیٖکَس پٮ۪ٹھ کَمہِ آیہِ چھُ یہِ اَتھ مَژھِ واش کَڑان؟ وۄنۍ چھِ وۄستہٕ اَتھَس ہنا آبہٕ قطرٕ ہنا تہِ مَتھان تہٕ اَتھ کبابَس چھُ پھَش کھالان۔ وۄستَن مۄکلٲے کباب بَنٲیِتھ تہٕ وۄنۍ لٲگِن یِم سیٖکھ نارَس پٮ۪ٹھ۔ وۄستَن چھِ تیٚنٛگلٕے یٲتۍ تھٲومٕتۍ أکسٕے جایہِ جمع کٔرِتھ وٕرِ منٛزٕ تہٕ اَنٛدو لاجَن سیرِ، سیرٮ۪ن پٮ۪ٹھ ترٛٲیِن تَہہ تَہہ یِم سیٖکھ تہٕ وۄنۍ چھُ وۄستہٕ یِمَن پَتہٕ ہَنہِ ہَنہِ پھِرَن پھِرَن دِوان یِمَن سیٖکَن، تاکہِ کباب یِن اَصٕل پٲٹھۍ بٕزنہٕ۔ کباب چھِ سارنٕے پسنٛد، لۄکٹٮ۪ن کیو بَڑٮ۪ن۔ کبابُک ناو بوٗزتھٕے چھِ سانٮ۪ن بَچَن تہِ ٲسَس آب یِوان۔ وۄنۍ تُلۍ وۄستَن یِم سیٖکھ اَمہِ نارٕ پٮ۪ٹھ تھوٚد، کباب آیہِ بٕزنہٕ تہٕ وۄنۍ ترٛوو أمۍ یِمَن ٹھنٛڈٕ آب۔ ٹھنٛڈٕ آبہٕ سۭتۍ چھِ یہِ فٲیدٕ کہِ یِم کباب چھِ یِمو سیٖکو پٮ۪ٹھ یَلہٕ گژھان۔ وۄنۍ چھِ وۄستَن لوگمُت لیٚجہِ منٛز تیٖل کارُن تہٕ اَتھ تیٖلَس ترٛوو أمۍ مَرژٕوانٛگُن۔ مَرژٕوانٛگَن ترٛٲوِتھ دِژنَس کھَلَن۔ کوٚرُن یہِ تِلہٕ بَگار تیار۔ سۭتی ترٛوونَس آبہٕ قطرٕ ہنا تہِ۔ پٮ۪ٹھٕ لگٲوِن یِم کباب أتھۍ دیٖگچَس منٛز۔ وۄنۍ تُلُن دیٖگچہٕ تٔژھِ سۭتۍ، دِژٕن اَتھ پھِرَن پھِرَن، تاکہِ یہِ تِلہٕ بَگار واتہِ یِمَن سارنٕے کبابَن۔ تہٕ وۄنۍ لوگُن بیٚیہِ وٕرِ پٮ۪ٹھ۔ 5 مِنٹَن بٔزۍ أمۍ یِم کباب اَتھ دیٖگچَس منٛز تہٕ کباب گٔے تیار۔ اگر تۄہہِ سٲنۍ أزِچ کبابَن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔